یہ بچہ چھ ونکینس کران نگر میونسپیلٹی نش یہ یم بھائی تلمت صبح چھ تم تمی مچ مچ کت تلون سویبک نیبر سویبک پٹ چھ بیچار لال چوک تہ ووتمت چھ نچان اوسمت تم چھ امس اپز ووتمت یہ دارالعلوم شاید ژولمت کیاز دارالعلوم ول تہ آسان بچار پریشان گرک تہ آسان پریشان نہ چھ یہ کانہہ کانٹیکٹ نمبر ونان نہ چھ یہ کانہہ کت کران بہس تہ انسانیت یم تہ ناظرین یتھ لائیو براڈ کاسٹس من چھ لائیو براڈ کاسٹ کریو زیادہ سے زیادہ شیئر یہ بچہ کریو آئیڈینٹیفائی نام کیا چھ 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 کیاز ژولک دارالعلوم وعلیکم سلام وعلیکم سلام یور یہ شوپین شوپین پہ ژولمت نہ سہ پوسٹ کی مے وچھ سہ دار شوپین پران نہ شوپین کی مگر سہ مے پتہ سہ بچہ نہ سہ بچہ کی ٹھیک شوپین دارالعلوم پران یہ ونان کہ شوپین پران تو بہس تہ انسانیت یہ ویڈیو کرزو شیئر یہ ودان تافی یہ تلمت یم بھائی تو پانس نش ون روٹمت یم تہ ناظرین سی لائیو براڈ کاسٹس من چھ یہ لائیو براڈ کاسٹ کریو زیادہ سے زیادہ شیئر تاکہ ام سن گرکین تان واتہ ام سن گرک دارالعلوم والے آسن پریشان یہ بچہ چھ ژولمت دار ایج کیا چھ ژے تروہ وہر چھ یہ بچہ چھ ژولمت دارالعلوم منز کج بج ژولک چھ تتہ تہ وچھون چھ یہ ساڑھے شی ژولمت کج بج چھ یہ چنہ چھ مے پائی کہ بودرا صاحب نیبر صاحب کور مے کراس پتہ چھ مے لال چوک نہ پتہ ون وچھ مے یہ چھ پکا کران نگر نش بی پکا یل مے یہ وچھ تروہ یہ کھوت تک بیس آٹو ووتھ ٹوٹس نش نہ یہ پن کنٹیکٹ نمبر ونان نہ یہ کی ونان بہس تہ انسانیت یم تہ ناظرین یت لائیو براڈ کاسٹس من چھ یہ کریو ویڈیو زیادہ سے زیادہ شیئر یہ ییتھ یم سن عزیزن اک روٹمت ام چھ پانس نش تھومت یہ بند امس تہ تورمت فکری ژولمت شاید روزان کران نگر پرزنو مے یہ بیٚیہِ دارالعلوم بیگ ویگ سۭتۍ یہ ویڈیو کٔرتو شیئر یہ کران نگر یہ بچہ اکھ ونکینس یس دار